الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، فقد قال الله تعالى في كلامه المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان، فمن شهد منكم الشهر فليصمه، ومن كان مريضا أو على سفر فعدة من أيام أخر. آمنت بالله، صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. معزز بزرگو، دوستو، اللہ رب العزت سُنٛد کرم، فضل تہٕ احسان چھُ، ییٚمۍ رۄبِ کریٖمن اَسہِ یہِ عظیٖم رٮ۪تھ نصیٖب کوٚر۔ اللہ رب العزت دِیِن اَسہِ ییٚمِچ قدر کرنُک توفیق، اللہ تعالیٰ دِیِن اَسہِ ییٚمِچ حق ادٲیگی ہُنٛد توفیق۔ اللہ تعالیٰ ہن فرموو قرآنِ پاکسٕے منٛز کہِ ماہ صیامُک رٮ۪تھ حض چھُ سُہ رٮ۪تھ یَتھ منٛز حضرت اللہ رب العزتن قرآنِ پاک نٲزِل کوٚر۔ یعنی قرآنِ مقدس یُس کِتاب چھُ، سُہ آیہِ یِتھی رٮ۪تس پٮ۪ٹھ لوحِ محفوظ پٮ۪ٹھ آسمانِ اولس پٮ۪ٹھ أکسٕے رٲژ منٛز نٲزِل کرنہٕ۔ اور پتہٕ روٗز تتہِ پٮ۪ٹھ ہنہِ ہنہِ نبی کریم صلی اللہ علیہ وسلمن پٮ۪ٹھ 23 ؤرین نٲزِل گژھان۔ تہٕ خداے تعالیٰ ہن یُس قرآنِ پاک بیک وقت نٲزِل کوٚر لوحِ محفوظ پٮ۪ٹھ، سُہ کوٚرُن یِتھی رٮ۪تس منٛز۔ اور دوٚیِم کتھ فرموو اللہ رب العزتن کہِ قرآنِ پاک چھُ یہِ ہدایتٕچ کِتاب، اتھ منٛز چھِ پرٛٮ۪تھ کُنہِ کتھِ ہٕنٛز وضاحت آمٕژ کرنہٕ، ییٚمہِ سۭتۍ حقس تہٕ بٲطلس فرق چھِ گژھان پانہٕ ؤنۍ، صحیح تہٕ غلط یہِ بالکل صاف برونٛہہ کنہِ چھُ انسانس یِوان۔ پتہٕ فرموو اللہ رب العزتن، وۄنۍ یُس انسان تۄہہِ منٛز یہِ رٮ۪تھ لبہِ، تٔمِس حض چھِ اَمچہِ روزٕ تھاونہِ۔ گوٚو، اللہ تعالیٰ ہن چھُ قرآنِ پاکسٕے منٛز اَسہِ حُکم دیُتمُت کہِ پرٛٮ۪تھ کٲنٛسہِ انسانس پٮ۪ٹھ یُس زن بالغ آسہِ، تس بالغس پٮ۪ٹھ حض چھُ روزٕ تھاونہِ فرض۔ چونکہ نبی کریم صلی اللہ علیہ وسلمو چھُ پانہٕ تہِ روزٕ تھایمٕژ، تِمو ہیٚچھنو اَسہِ طریٖقہٕ کہِ کِتھ پٲٹھۍ پزِ تۄہہِ روزدر بِہُن۔ قرآنِ پاکس منٛز آو، "فمن شہد منکم الشہر فلیصم"، یُس انسان تۄہہِ منٛز ماہ صیام لبہِ، تٔمِس ہسا پزن ماہ صیام چہِ روزٕ تھاونہِ۔ اور بالغ گژھنہٕ پتہٕ چھُ پرٛٮ۪تھ کٲنٛسہِ انسانس پٮ۪ٹھ، اگر کانٛہہ تیُتھ عذر آسہِ نہٕ کِہیٖنۍ، یتھ عذرٕ کِس بُنیادس پٮ۪ٹھ شریعت یلہٕ چھُ تراوان، تِم عذر بغٲر انسان آسہِ، پرٛٮ۪تھ کٲنٛسہِ انسانس پٮ۪ٹھ چھُ ماہ صیام چہِ روزٕ گژھان فرض۔ پتہٕ چھُ انسانس یہِ سونٛچُن پانے، ییٖژاہ اہم عبادت آسہِ، تیُتُے چھُ مےٚ امیُک خیال تہِ تھاوُن۔ کہِ روزدار روزنہٕ کِس صوٗرتس منٛز گوٚژھُس بہٕ پتہٕ روزدارنٕے سۭتۍ پگاہ تُلنہٕ یُن۔ روزدار روزنہٕ کِس صوٗرتس منٛز گوٚژھُس نہٕ بہٕ پگاہ بۄچھِ ہتٮ۪ن تہٕ فاقہٕ ہتنٕے سۭتۍ تُلنہٕ یُن کینٛہہ۔ یِتھ پٲٹھۍ نبی کریم صلی اللہ علیہ وسلم ہُنٛد ارشاد چھُ، واریاہ روزدار چھِ تِم یِم روزٕ تھاوان چھِ، لیکن تِہنٛدِس نامۂ اعمالس منٛز چھُنہٕ بۄچھِ ہوٚت تہٕ فاقہٕ ہوٚت آسنہٕ علاوٕ کانٛہہ چیٖز لیکھنہٕ یِوان۔ تہٕ اَسہِ سارنٕے چھِ یہِ کوٗشِش کَرٕنۍ کہِ روزٕ تھاونہِ چھِ اَسہِ پٮ۪ٹھ فرض۔ وۄنۍ چھِ اَسہِ تِم سارے کامہِ کَرنہِ، یِمو کامیو سۭتۍ سانہِ روزٕ خراب گژھن نہٕ کینٛہہ، سانہِ تھایمٕژ روزٕ اللہ تعالیٰ تِمن مکمل اجر عطا کرِ۔ چوٗنٛکہِ یہِ چھُ سُہ اہم عبادت یتھ متعلق حضرت اللہ رب العزتن فرمومُت چھُ، روزن ہُنٛد بدلس دِمہٕ بہٕ پانے، یا روزن ہُنٛد بدلس چھُس بہٕ پانے۔ لیکن سۭتی ہیٚچھنو اللہ رب العزتن اَسہِ یہِ تہِ کہِ روزٕ کِمن پٮ۪ٹھ چھُ فرض اور کِمن چھُنہٕ فرض گژھان کینٛہہ۔ یِمن پٮ۪ٹھ فرض چھُ، تِمن چھُ بہرحال اَسہِ پتہٕے، صُبحٲے حض چھُ پٮ۪وان سحر کھیوٚن اور شامس چھُ پٮ۪وان وقتس پٮ۪ٹھ افطار کرُن۔ اور پرٛٮ۪تھ کُنہِ عملہِ ہُنٛد دار و مدار حض چھُ اِنسان سٕنٛدِ نیتن پٮ۪ٹھ، یِتھ پٲٹھۍ حضرت نبی پاک صلی اللہ علیہ وسلم فرمومُت تہِ چھُ، "انما الاعمال بالنیات"، کہِ عملن ہُنٛد دار و مدار چھُ اِنسان سٕنٛدِ نیت پٮ۪ٹھ۔ أسۍ چھِ تھاوان روزٕ اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ، لہذا اللہ تعالیٰ دی انشاءاللہ مکمل اجر و ثواب۔ وۄنۍ چھُ اَسہِ صُبحٲے اصلی سحر کھیوٚن، تَمی وِزِ چھِ نیت تہِ کَرٕنۍ۔ سحر کھٮ۪نَس منٛز گژھِ نہٕ سانہِ ذٔریعہٕ کُنہِ طریٖقٕچ کوتٲہی گژھٕنۍ کینٛہہ۔ سحر چھُ اَسہِ کھیوٚن راتلہِ، دۄہلہِ چھُنہٕ اَسہِ سحر کھیوٚن کینٛہہ۔ دۄہل چھُ شروٗع گژھان ییٚمہِ وقتہٕ اَسہِ ٹایم ٹیبل یُس بناونہٕ چھُ آمُت بڑٕ محنتہٕ سان، میٖقات الصلاۃ ییٚلہِ یَتھ أسۍ وَنان چھِ، تَتھ پٮ۪ٹھ چھُ لیٖکھِتھ آسان صبح صادق، یعنی وۄنۍ سُہ گوٚو صبح شروٗع، وۄنۍ روٗز نہٕ راتھ کینٛہہ۔ صبح یُس بانگ صبحٲے چھُ گژھان، سُہ چھُ گژھان صبح کِس وقتس منٛز، سُہ چھُنہٕ گژھان راتلہِ کِس وقتس منٛز کینٛہہ۔ لہذا بانگہِ برونٛٹھے چھُ اَسہِ سحر کھٮ۪نہٕ نِش فٲرِغ گژھُن۔ اور سحر پزِ نہٕ ییٚمہِ اعتبار کھیوٚن کہِ اِنسانس گٔژھ نہٕ دۄہلہِ کانٛہہ کمزوری یِنۍ کینٛہہ، یُس کمزوری تتھ سُہ پانہٕ ذٔریعہٕ بنہِ، تٔمۍ آسہِ نہٕ کھٮ۪ومُت کینٛہہ، تٔمۍ آسہِ نہٕ چٮ۪ومُت کینٛہہ، یتھ بُنیادس پٮ۪ٹھ سُہ روزٕ تھاونس پٮ۪ٹھ پتہٕ طاقت ہیٚکہِ نہٕ تھٲوِتھ کینٛہہ۔ اور سحر کھٮ۪نس متعلق چھُ نبی پاک صلی اللہ علیہ وسلمن ارشاد کہِ سحر کھٮ۪نس منٛز حض چھُ برکت۔ سُہ گژھِ تٔتھی حٲصِل یُس زن سحر کھٮ۪نٕچ کوٗشِش کرِ۔ اکھ چھُ یہِ کہِ سحر چھُ اَسہِ صُبحٲے کھیوٚن، چاہے اگر کٲنٛسہِ مٲل آسہِ نہٕ کینٛہہ، ترٛیش دامٕے، کھٔزرٕے، کانٛہہ نتہٕ کانٛہہ چیٖز پزِ صُبحٲے کھیوٚن، تاکہِ سحری ہٕنٛدِس تتھ برکتس منٛز گژھِ سُہ شٲمِل یُس شریعتن اتھ تھٲومٕژ چھِ۔ اور پزِ یہِ بانگہِ برونٛٹھے بنٛد کرُن۔ یِم حضرات بانگ پران پران تہِ کھٮ۪وان چھِ، تِمن متعلق چھُ یِہے مسلہٕ کہِ تِہُنٛد روزٕ نہ حض چھُنہٕ یِوان کینٛہہ۔ کیٛازِ کھیوٚن چھُ اَسہِ راتلہِ، یہِ بانگ پران پران کھٮ۪نہٕ وول اِنسان چھُ صُبحٲے کھٮ۪وان، یہِ چھُنہٕ راتلہِ کھٮ۪وان کینٛہہ۔ اور یُس صُبحٲے کھیٚیہِ، تَس یی نہٕ روزٕ کینٛہہ، یُس راتلہِ کھیٚیہِ، تَس سُنٛد روزٕ چھُ یِوان مُجرا۔ پتہٕ چھِ چوٗنٛکہِ سٲنۍ جوان آسان، یِم چھِ کُنہِ جایہِ، آز چھِ مُختٔلِف طریٖقو یِم کینٛہہ چیٖز کڑان سوشل میٖڈیا ذٔریعہٕ، پتہٕ چھِ یِم بوزان کُنہِ جایہِ۔ مےٚ حض وُچھ اکھ نفر پران حدیث پاک اکھ، تٔمۍ حض ووٚن کہِ نبی پاک صلی اللہ علیہ وسلم چھُ فرمومُت، "اذا سمع احدکم النداء والاناء علی یدہ فلا یضعہ حتی یقضی حاجتہ منہ"۔ کہِ حدیث پاک حض چھُ آمُت کہِ ییٚلہِ تۄہہِ منٛز کانٛہہ بانگ بوزِ، بانہٕ آسہِ تٔمِس اَتھَس منٛز، تٔمِس نہ سا پَزِ نہٕ بانہٕ پَتھر تھاوُن کِہیٖنۍ، گۄڈٕنٮ۪تھ پَزٮ۪س پَنٕنۍ ضروٗرت تَمہِ نِش پوٗرٕ کَرٕنۍ، یہِ زَن سُہ کھیوٚن ویٚژھِ، سُہ پَزٮ۪س گۄڈٕنٮ۪تھ کھیوٚن، پَتہٕ پَزٮ۪س بانہٕ پَتھر ترٛاوُن۔ یہِ حدیث پاک حض چھُ بظٲہِر وَنان کہِ یِتھ پٲٹھۍ کٲشرٮ۪ن منٛز عام محاورٕ اوس تہِ کہِ بانگ پٔرِتھ تہِ ہٮ۪کو یا بانگ پَران پَران ہٮ۪کو کھٮ۪تھ، بظٲہِر حض چھُ باسان یہِ حدیث پاک چھُ تَتھ سۭتۍ رَلان۔ تٔمِس وَنو، "نا جِگرا، ژےٚ پوٚرُتھ کَتٮ۪ن تام سوشل میٖڈیا یا کَتٮ۪تھ وٕچھُتھ ژےٚ؟ اَصٕل چھُ پٮ۪وان پرٛٮ۪تھ کُنہِ حُکمُک گۄڈٕنٮ۪تھ پسِ منظر وٕچھُن۔ اَتھ حدیث پاکَس سۭتۍ ما چھُ بیٚیہِ کینٛہہ حدیث پاک؟" مسلم شریفس منٛز چھُ حدیث پاک، حضرت نبی پاک صلی اللہ علیہ وسلمن ٲسۍ زٕ بٲنگۍ، یعنی تِہنٛدِس دورس منٛز ٲسۍ زٕ بٲنگۍ مقرر۔ اکھ اوس حضرت بلال حبشی، یِمن اللہ تعالیٰ ہن أچھن ہُنٛد گاش تہِ اوس عطا کوٚرمُت۔ بہرحال، بلال حبشی رضی اللہ تعالیٰ عنہس نِش چھِ أسۍ سٲری وٲقف۔ تِمن ٲس ڈیوٹی تھاونہٕ آمٕژ کہِ تُہۍ ٲسۍزیو راتلہِ بانگ پران۔ تِم ٲسۍ پران صُبحٲے تہجد خٲطرٕ بانگ۔ بیٛاکھ بٲنگۍ اوس عبداللہ ابن ام مکتوم رضی اللہ تعالیٰ عنہ، یِم زن نابینا صحابہ ٲسۍ۔ تِمن ٲس نبی پاک صلی اللہ علیہ وسلمو ڈیوٹی تھٲومٕژ صُبحٕچ بانگ پرنہٕ خٲطرٕ۔ گوٚو، أکِس ٲس ڈیوٹی سحرٕچ بانٛگ پرٕنۍ، بیٚکِس ٲس ڈیوٹی صُبحٕچ نمازِ ہٕنٛز بانٛگ پرٕنۍ۔ یُس ژےٚ یہِ حدیث پاک پوٚرُتھ، ییٚلہِ تُہۍ بانٛگ بوٗزِو، چٲنِس اَتھَس منٛز آسہِ بانہٕ، سُہ ٲسۍزٮ۪ن نہٕ توٚتام پَتھر تھاوان کِہیٖنۍ، یوٚتام نہٕ ژٕ پَنٕنۍ ضروٗرت پوٗرٕ کَرَکھ، یعنی یوٚتام نہٕ ژٕ کھٮ۪کھ چٮ۪کھ اَصٕل پٲٹھۍ۔ سُہ چھُ مطلب سُہ بانٛگ یُس پَران ٲسۍ تہجد خٲطرٕ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ، اور سُہ بانٛگ ٲس گژھان راتلہِ۔ اور صُبحٲے یُس بانٛگ ٲسۍ پَران صُبحٕچ نمازِ خٲطرٕ، سُہ ٲسۍ پَران حضرت عبداللہ ابن ام مکتوم رضی اللہ تعالیٰ عنہ۔ تَتھ بانٛگہِ پٮ۪ٹھ اوس، تَمہِ برونٛٹھٕے اوس پٮ۪وان کھیوٚن چیوٚن بنٛد کَرُن۔ لہذا اَسہِ تہِ چھُ حُکُم، تۄہہِ ہسا پَزِ بانٛگہِ برونٛٹھٕے، چوٗنٛکہِ بانٛگ اَصٕل چھُ وقتہٕ، بانٛگ چھُنہٕ آمُت کِہیٖنۍ۔ ثم أتموا الصيام إلى الليل، کہِ تَتھ آو رٲژ تانۍ کٔرِو پننہِ روزٕ پوٗرٕ۔ یہِ آو نہٕ وَننہٕ کینٛہہ شامٕچ بانٛگ گژھِ تہٕ روزٕ گوٚو تُہُنٛد پوٗرٕ، وۄنۍ کٔرِو افطار۔ اَصٕل چھُ وقت، وقتٕچ تٲکیٖد آمٕژ کرنہٕ کہِ راتھ ییٚلہِ مۄکلہِ، صُبحُک وقت لگہِ شروٗع گژھُن، اَتہِ پٮ۪ٹھ نہ سا ہیٚکِو نہٕ تُہۍ کھٮ۪تھ کینٛہہ۔ تَمہِ خٲطرٕ چھُ ییٚتہِ عام اَسہِ لگان انداز ییٚلہِ بانٛگ چھُ پران۔ نتہٕ پزِ سارنٕے خیال تھاوُن کہِ کَمہِ ٹایمہٕ چھُ سحر بنٛد، تَمہِ ٹایمہٕ برونٛٹھٕے پزِ اَسہِ سحر بنٛد کرنٕچ کوٗشِش کرٕنۍ۔ اگر وۄنۍ ٹایم گوٚو، تَمہِ پتہٕ اَسہِ ٲسَس منٛز اوس کینٛہہ، سُہ پزِ اَسہِ نٮ۪برٕے کڑُن، سُہ پزِ نہٕ بۄن کُن والُن کینٛہہ۔ بیٛاکھ کتھ ونو یہِ کہِ ییٚلہِ صُبحٕچ بانٛگ وقتس پٮ۪ٹھ گژھِ، بانٛگ شروٗع گژھنہٕ وِزِ یہِ ٲسَس منٛز آسہِ تہِ، سُہ پزِ نٮ۪برٕے کڑُن، تہِ پزِ نہٕ بۄن والُن کینٛہہ۔ وۄنۍ اگر حظ اَسہِ منٛز کٲنٛسہِ کھیوٚو بانٛگ پران پران، تس ونو، ژےٚ گٔے نہٕ روزٕ ادا کینٛہہ، اَمہِ روزٕچ چھی ژےٚ دُلۍ خٲہی منٛز قضا کرٕنۍ۔ وۄنۍ چھُ روزٕ کِس ماہ صیام کِس احترامس منٛز چھی ژےٚ پوٗرٕ دۄہس وۄنۍ کِہیٖنۍ کھیوٚن چیوٚن، لیکن ییٚلہِ دُلۍ خٲہی واتہِ، دُلۍ خٲہی منٛز چھی ژےٚ اَمہِ دۄہٕچ قضا کرٕنۍ۔ ییٖژہن چھُ کہِ اَتھ پٮ۪ٹھ چھی نہٕ کفار لٲزِم گژھان کینٛہہ۔ وۄنۍ ییٚلہِ حظ صُبحٲے سحر کھیوٚو اَسہِ، سحر کھٮ۪نہٕ پتہٕ چھُ مےٚ روزدر روزُن۔ روزدر روزُن حظ چھِ وَنان ترٛٮ۪ن چیٖزن۔ اَکھ چھُنہٕ دۄہس کھیوٚن کینٛہہ، بیٚیہِ چھُنہٕ دۄہس چیوٚن کینٛہہ، بیٚیہِ چھُنہٕ پننِس بٲژَس نِش پنٕنۍ ضروٗرت پوٗرٕ کرٕنۍ کینٛہہ، جنسی ضروٗرت پوٗرٕ کرٕنۍ کینٛہہ۔ یِمو ترٛیٚیو چیٖزو نِش پتھ تھاونس حظ چھِ وَنان روزٕ، یعنی یِمو چیٖزو نِش بچنس چھِ وَنان روزدر روزُن۔ نہ چھُ کھیوٚن کینٛہہ، نہ چھُ چیوٚن کینٛہہ، نہ چھُ یَس زَن خانٛدر گوٚمُت آسہِ تٔمِس پننِس بٲژَس سۭتۍ پنٕنۍ ضروٗرت پوٗرٕ کرنُک اجازت۔ صُبحٲے سحر پٮ۪ٹھ افطارس تام چھُنہٕ اجازت کینٛہہ۔ اَتھ سۭتۍ سۭتۍ چھِ تِم چیٖز تہِ کرٕنۍ یِمو چیٖزو سۭتۍ سانٮ۪ن روزن منٛز ثوابس کمی گژھِ نہٕ کینٛہہ۔ یعنی روزٕ یی مُکمل ماننہٕ، تِم کامہِ چھِ اَسہِ کرنہِ۔ یِمو سۭتۍ روزن منٛز کمی یی، کمزوری یی، تِم چیٖز چھِنہٕ اَسہِ کرٕنۍ کینٛہہ۔ تِمو منٛز حظ گوٚو، دۄہس پزِ نہٕ اَسہِ غٲبت کرٕنۍ کینٛہہ، دۄہس پزِ نہٕ اَسہِ عٲب چیٖنی کرٕنۍ کینٛہہ، دۄہس پزِ نہٕ لُکہٕ ہُنٛد أنٛزرُن گٔنٛزرُن کینٛہہ، دۄہس نہ حظ پزِ نہٕ اَسہِ فحش چیٖز وٕچھِنۍ کینٛہہ۔ تِم پزن کُنی ساتہٕ، مگر بہرحال ماہ صیامس منٛز چھُ یِتھ پٲٹھۍ عبادتس چھُ اللہ تعالیٰ ہن قۭمتھ تھوٚد تھوٚومُت، یِتھے پٲٹھۍ چھُ گُناہس تہِ سزا واریاہ بوٚڑ۔ لہذا ییٚلہِ حظ سحر کھیوٚو، سحر کھٮ۪نہٕ پتہٕ پزِ نہٕ اَسہِ ناول پرٕنۍ کینٛہہ۔ سحر کھٮ۪نہٕ پتہٕ پزِ نہٕ اَسہِ موبایلس سۭتۍ مشغوٗل روٗزِتھ بیکار چیٖز وٕچھِنۍ کینٛہہ۔ اگر کٲنٛسہِ پرنٕچ مجبوٗری آسہِ، تٔمِس آسہِ پتہٕ اَمی ذٔریعہٕ پرُن آسان گژھان، تٔمِس وَنو، یہِ چھِ چٲنۍ ضروٗرت اکھ۔ لیکن فضوٗل کامٮ۪ن منٛز تِم چیٖز وٕچھِنۍ، یِم چیٖز اِنسانس سلب چھِ کران ایٖمان یا ایٖمانس منٛز کمزوری چھِ انان، یِتھ پٲٹھۍ زن بے حیا تصویٖر وٕچھِنۍ یا بے حیا چیٖز وٕچھِنۍ، یِمو ساروِیو چیٖزو نِش حظ چھِ اَسہِ پتھ روٗزِتھ پننِس روزس رٲچھ کرٕنۍ۔ یِتھَے پٲٹھۍ حظ سانٮ۪ن مستوٗراتن تہِ، تِم تہِ اگر گرس منٛز بور گژھن، وَنو سُہ بور گژھنہٕ پتہٕ پزِ نہٕ پنُن دِماغ ہلکہٕ کرُن کینٛہہ موبایل وٕچھنہٕ سۭتۍ، کہِ موبایلس پٮ۪ٹھ ڈرامہ یا باقٕے چیٖز یِم آسان چھِ تتھ پٮ۪ٹھ بکواس، تِمو ساروٕنی چیٖزن منٛز مشغوٗل روزنہٕ سۭتۍ حظ چھُنہٕ روزن منٛز، اگر زن بظٲہِر تِمن ہٕنٛز فحش گویی آسہِ نہٕ کینٛہہ، لیکن یہِ آسہِ کہِ خٲہِشاتن سۭتۍ آسن تِم تعلق تھاوان، یا غٲرن ہٕنٛز تصویٖر آسن تتھ پٮ۪ٹھ یِوان، اَمہِ سۭتۍ حظ چھُ روزن منٛز کراہت گژھان۔ اَسہِ پزِ یِمو ساروِیو چیٖزو نِش پنُن پان بچاونٕچ کوٗشِش کرٕنۍ۔ ییٚلہِ وۄنۍ یِتھ پٲٹھۍ روزٕ تھاونٕچ أسۍ کوٗشِش کرو، پتہٕ چھِ اَسہِ پتہ، حضرت نبی پاک صلی اللہ علیہ وسلمو چھُ اَسہِ فرمومُت کہِ ییٚلہِ ژےٚ روزٕ دۄہ تھووُتھ، اَتھ قدر ژےٚ کٔرٕتھ، اہتمام سان تھووُتھ، پرٛٮ۪تھ کُنہِ تِم چیٖز نِش بچاوُکھ، یُس چیٖز کرنہٕ سۭتۍ یا یُس چیٖز وٕچھنہٕ سۭتۍ یا یُس چیٖز پرنہٕ سۭتۍ روزن منٛز کراہت یی، تِمو چیٖزو نِش بچووُتھ ژےٚ پنُن پان، وۄنۍ چھی ژےٚ اللہ تعالیٰ اَتھ اجر و ثواب عطا کران، اور چٲنِس اَتھ روزدر روزنس چھُ اللہ تعالیٰ ہن وۄنۍ قۭمتھ تہِ تھوٚد تھوٚومُت۔ اللہ تعالیٰ ہن چھُ مخلوق بنٲومٕژ، گاڈٕ تانۍ چھِ ژےٚ خٲطرٕ مغفرتُک دعا کران روزان۔ دٔریاو چھِ گاڈٕ تانۍ چھِ ژےٚ خٲطرٕ مغفرتُک دعا کران روزان۔ وۄنۍ ییٚلہِ یہِ روزدار یِتھ پٲٹھۍ روزٕ تھاونہٕ کِس صوٗرتس منٛز اللہ تعالیٰ ہس منٛگہِ، أمۍ چھُ صُبحٲے سحر کھیوٚمُت حلال، أمۍ چھُ افطار تہِ کوٚر أمۍ حلال روزی سۭتۍ۔ وۄنۍ ییٚلہِ یہِ افطار وِزِ اللہ تعالیٰ ہس کُن دعا کرِ، أمِس پزِ یقیٖن تھاوُن کہِ میون موٚنٛگمُت دعا کرِ اللہ تعالیٰ ضروٗر قبوٗل۔ منٛگنس سۭتۍ سۭتۍ پزِ یقیٖن تہِ تھاوُن، یہِ أسۍ منٛگو اللہ تعالیٰ ہس، تہِ کرِ انشاءاللہ اللہ تعالیٰ عطا تہِ۔ ییٚلہِ أسۍ جٲیز طریٖقس پٮ۪ٹھ منٛگو، بیٚیہِ جٲیز کامہِ منٛگو، تہٕ اللہ تعالیٰ چھُ عطا کرنس پٮ۪ٹھ قدرت تھاوان، بیٚیہِ کرِ اللہ رب العزت عطا تہِ۔ افطار برونٛٹھ کینٛہہ منٹ بیہن کِس صوٗرتس منٛز، دۄہس پزِ بہرحال ذِکر و اذکارس منٛز، وتہِ پوٚک اتہِ تہِ ہٮ۪کو أسۍ ذِکر کٔرِتھ، گرِ آسو تتہِ تہِ ہٮ۪کو أسۍ ذِکر کٔرِتھ، قرآنِ پاکٕچ تلاوت تہِ ہٮ۪کو کٔرِتھ، یس یِم طریٖقہٕ مُمکِن گژھِ۔ ذِکر کرٕنۍ، سبحان اللہ، الحمدللہ، اللہ اکبر، لا الہ الا اللہ، یا درود شریف، یِم سٲری چیٖز پننہِ زبانہِ پٮ۪ٹھ وِرد تھاوٕنۍ، یِتھ پٲٹھۍ حض گُزرِ سون دۄہ۔ یس اللہ تعالیٰ ہن قرآنِ پاک نصیٖب آسہِ کوٚرمُت، تٔمِس پزِ قرآنِ پاکٕچ تلاوت کثرت سان کرٕنۍ، چوٗنٛکہِ ساروٕنی ذِکرن ہُنٛد سردار چھُ تلاوتِ قرآنِ پاک، لہذا تلاوتِ قرآنِ پاکس منٛز پزِ مشغوٗل روزُن۔ پتہٕ پزِ افطار دۄہس اگر گرِ پیٚیہِ، گرِکٮ۪ن سٲنۍ ضروٗرت کُنہِ کامہِ منٛز، اَسہِ پزِ تِمن تتھ منٛز معاوِن بنُن۔ مستوٗرات، اَسہِ چھُ آسان دُگ تہِ مستوٗراتٕے، واز تہِ سُے، پرٛٮ۪تھ کانٛہہ سُے۔ ماہِ صیامس منٛز چھُ چوٗنٛکہِ یتھ آمُت وننہٕ، یتھ منٛز پزِ ہمدردی ہُنٛد اظہار کرُن۔ ہمدردی چھُ یِہن کہِ ٹھیٖک، ژٕ چھُکھ خاندار، ژےٚ چھُنے اللہ تعالیٰ ہن مقام اکھ عطا کوٚرمُت، لیکن اتھ مقام تہٕ درجس سۭتۍ سۭتۍ پزی ژےٚ یہِ تہِ خیال تھاوُن، یتھ منٛز چھُ آمُت کہِ ماتحتن پٮ۪ٹھ پزِ نرمی کرٕنۍ، ژےٚ تہِ پزی پننِس عیالس پٮ۪ٹھ، پننہِ خاندارنہِ پٮ۪ٹھ نرمی کرٕنۍ۔ اگر کُنہِ جایہِ تٔمِس کامہِ منٛز چانہِ طرفہٕ مدتٕچ ضروٗرت چھِ، ژےٚ پزی تس مددگار تتٮ۪تھ بنُن۔ پتہٕ ییٚلہِ یِتھ پٲٹھۍ روزٕ تھاوو، وٕچھ یہِ کہِ افطار وِزِ حض کوٚر اَسہِ دُعا تہِ، پتہٕ چھُ افطار وِزِ خیال تھاوُن۔ وٕچھ حض، أسۍ چھِ چوٗنٛکہِ کینٛہہ چیٖز چھِ تِم، یِمو چیٖزو سۭتۍ سون تھوٚومُت روزٕ ضایع ہیٚکہِ گٔژھِتھ۔ اَسہِ آو وننہٕ، حدیث پاکس منٛز آو، میٲنۍ اُمت چھِ توٚتام خٲرسٕے پٮ۪ٹھ، یوٚتام سُہ افطارس منٛز جلدی آسہِ کران۔ لیکن جلدی کرُن مطلب گوٚو نہٕ یہِ دِنگٕر بانگہِ پتے کرو افطار، دپو اَسہِ کٔر جلدی۔ جلدی کرنُک مطلب چھُ آفتاب لوٗس، آفتاب لوٗس، یقیٖن گوٚو آفتاب لوسنس پٮ۪ٹھ، وۄنۍ پزِ افطارس منٛز جلدی کرٕنۍ۔ وۄنۍ نہٕ ہُہ کِہیٖنۍ، أسۍ چھِ کران 2-4 منٹ نِمہٕ موٗجوٗب برونٛٹھے کہِ افطارس منٛز چھُ جلدی کرنُک حُکم آمُت۔ نہ، سُہ گٔے اُمت گُمراہ کرٕنۍ، سُہ گٔے لُکن ہٕنٛز روزٕ خراب کرنہِ۔ تۄہہِ پزِ وقتس پٮ۪ٹھ افطار کرُن، ییٚمہِ ساتہٕ یقیٖن گژھِ کہِ آفتاب لوٗس، وۄنۍ مۄکلیو، دۄہ مۄکلیو، راتھ لٔج شروٗع گژھنہِ، وۄنۍ چھُ اَسہِ افطار کرنُک حُکم۔ یہِ حض چھُ جلدی کرنُک حُکم، نہٕ یہِ کہِ أسۍ کرو اوٚڑ گھنٹہٕ، 5 منٹ، 4 منٹ برونٛٹھے، تَتھ وَنو جلدی کرٕنۍ۔ جلدی کرٕنۍ گوٚو، ییٚمہِ کامہِ ہُنٛد وقت ووت، یہِ پزِ أتھی وقتس پٮ۪ٹھ کرٕنۍ۔ آفتاب لوٗس، اَسہِ باسیو وۄنۍ آفتاب حض لوٗس، ٹایم ٹیبل تہِ چھُ اَسہِ نِش، یِتھ پٲٹھۍ میٖقاتُ الصلاتس پٮ۪ٹھ محنت چھِ آمٕژ کرنہٕ، تَتھ منٛز چھُ آمُت ہاونہٕ تہِ کہِ آفتاب کَمہِ ٹایمہٕ چھُ لوسان۔ یُتھُے باسیو کہِ آفتاب لوٗس، وۄنۍ کرو أسۍ افطار۔ وۄنۍ پزِ نہٕ اَسہِ، چوٗنٛکہِ اَسہِ چھُ ٹاونس منٛز اکھ پریشٲنی اکھ، اَسہِ چھِ اَکہِ سایڈٕ ییٚتہِ آواز یِوان، تِم چھِ کران 2-4 منٹ بِچٲرۍ برونٛٹھے افطار۔ بس، سُہ چھُ تِمن پنٕنۍ مرضی، نتہٕ اوس تِمن یہِ احتیاط کہِ اگر اُمتس منٛز اختلاف، انتشار تُلُن آسہِ ہے نہٕ کینٛہہ، تیٚلہِ ٲسۍ تِم أنٛدرے کٔژتانۍ نفر، تِمن پزِ ہے ژھۄپہٕ کٔرِتھٕے افطار کرُن۔ لیکن چوٗنٛکہِ اختلاف چھُ تُلُن، انتشار چھُ تُلُن، لہذا وۄنۍ پزِ اُمتس پانہٕ باخبر روزُن کہِ مےٚ نہ سا پزِ نہٕ اتھ منٛز یُن کہِ مےٚ پزِ نہٕ اِہِنٛدِس پٮ۪ٹھ افطار کرُن کینٛہہ۔ سون وقت چھُ متعین، سُہ چھُ متعین وقتس پٮ۪ٹھ چھِ أسۍ افطار کران، لہذا مےٚ ہسا پزِ گرِ کُن تہِ نظر دِنۍ، موبایلس کُن نظر دِنۍ۔ اگر وقت گوٚمُت آسہِ، تیٚلہِ کرٕ بہٕ افطار، اگر نہٕ کینٛہہ، مےٚ پزِ نہٕ برونٛٹھے افطار کٔرِتھ پنُن روزٕ خراب کرُن کینٛہہ۔ تہٕ افطار تہِ گوٚو وقتس پٮ۪ٹھ۔ گوٚو صُبحٲے روزٕ تھاونہٕ پتہٕ چھُ وۄنۍ احتیاط اَسہِ کرُن، زٲنِتھ مٲنِتھ چھُنہٕ کھیوٚن چیوٚن کینٛہہ۔ ییٚلہِ صُبحٲے سحر کھیوٚو، سحر کھٮ۪ن، کانٛہہ گوٚوُے نہٕ سحرس ہُشار، تَس چھُ الگ مسلہٕ۔ بیٛاکھ گوٚو سحرس ہُشار، تَس چھُ وۄنۍ الگ مسلہٕ۔ تٔمۍ کھیوٚو چیوٚو صُبحٲے، وۄنۍ چھُ أمِس شام تام روزٕ تھاوُن۔ بیٛاکھ گوٚو، کانٛہہ گوٚوُے نہٕ صُبحٲے ہُشار، تَس وَنو، اگر ژےٚ ہٮ۪کتھ چھی تہٕ تھاو روزٕ۔ یعنی سحر کھٮ۪نہٕ بغٲر تہِ ہیٚکہِ روزٕ تھٲوِتھ، لیکن نیت گژھِ کرُن سُہ نصف النہار برونٛٹھ برونٛٹھ۔ اَتھ چھُ میٖقاتُ الصلاتس پٮ۪ٹھ آسان اکھ لفظ اکھ لیکھِتھ، نصف النہار۔ سُہ 11 بجے آسہِ ہا، سُہ 10:30 آسہِ ہا، سُہ کٔژِ بجے آسہِ، سُہ چھُ پرٛٮ۪تھ موسمس منٛز بدلان روزان۔ تِم برونٛٹھ برونٛٹھ گژھِ روزن ہٕنٛز نیت گژھٕنۍ۔ أمۍ مت ٲسۍتن کھیوٚمُت کینٛہہ۔ سحرس ہیوٚک نہٕ ہُشار گٔژھِتھ کینٛہہ۔ یہِ ہیٚکہِ یِتھَے پٲٹھۍ روزدار بِہِتھ، اگر أمِس روزٕ تھاونس یوٗت طاقت آسہِ۔ لیکن نصف النہار برونٛٹھ برونٛٹھ گژھِ یہِ نیت کرٕنۍ۔ نیت کرنہٕ کِس صوٗرتس منٛز یی روزٕ، نتہٕ یی نہٕ روزٕ کینٛہہ۔ تہٕ سحر کھٮ۪نہٕ پتہٕ چھُ وۄنۍ اکھ چھُنہٕ زٲنِتھ مٲنِتھ کھیوٚن کینٛہہ۔ وۄنۍ اگر کٲنٛسہِ باسہِ ہاو، أمۍ کھیوٚو زٲنِتھ مٲنِتھ، تیٚلہِ چھُ تٔمِس شریعتُک حُکُم مدِ نظر تھاوُن کہِ وۄنۍ چھُ مےٚ بڑٕ، اکھ چھُ مےٚ اللہ تعالیٰ اتھ پٮ۪ٹھ ناراض گژھان۔ ناراضگی چھِ یقیناً، چوٗنٛکہِ یتھ متعلق چھُ بڑٕ سخت وعید آمٕژ۔ سُہ چھُ تۄہہِ پتہٕے، نبی پاک صلی اللہ علیہ وسلم کوٚر اکہِ وقتہٕ یتھ ممبر شریفس پٮ۪ٹھ تشریف کھالان کھالان آمیٖن، ترٛٮ۪ن پاین پٮ۪ٹھ ترٛیٚیہِ پھِرِ آمیٖن۔ پتہٕ پرٛژھُکھ صحابو، "آز حض کوٚروٕ تۄہہِ سُہ عمل یُس زن نِمہٕ برونٛٹھ تۄہہِ کوٚروٕ نہٕ کینٛہہ؟" پتہٕ فرموو نبی پاک صلی اللہ علیہ وسلم در جواب کہِ جبرائیل علیہ السلام ٲسۍ آمٕتۍ، تِمو کٔرۍ ترٛےٚ بد دُعا، مےٚ کوٚر تِمن ترٛٮ۪ن بد دُعاہن پٮ۪ٹھ آمیٖن۔ تِمو ترٛیٚیو بد دُعا منٛز چھُ اکھ بد دُعا، یۄس اللہ تعالیٰ ماہ صیام نصیب کرِ، پتہٕ ہیٚکہِ نہٕ سُہ پننٮ۪ن گۄناہن بخشش تہٕ مغفرت کٔرِتھ کینٛہہ، اللہ تعالیٰ کٔرِن تس ہلاک تہٕ برباد۔ یہِ چھُ دُعا کوٚرمُت فرشتن ہٕنٛدۍ سردار حضرت جبرائیل علیہ السلام، اور آمیٖن چھُ کوٚرمُت انبیاءن ہٕنٛدۍ سردار حضرت رسول پاک صلی اللہ علیہ وسلم۔ یتھ دُعا کِس قبوٗل گژھنس منٛز کُنہِ طریٖقُک کانٛہہ شک چھُنہٕ کینٛہہ۔ لہذا اسہِ پزِ اتھ بد دُعاہس منٛز دٲخل نہٕ گژھنٕچ کوٗشش کرٕنۍ، کُنہِ طریٖقہٕ گژھِ نہٕ أسۍ اتھ منٛز پھسٕنۍ کینٛہہ۔ تمہِ خٲطرٕ چھُ یِہے روزٕ تھوو اسہِ، وۄنۍ کرو انشاءاللہ مُکمل کرنٕچ کوٗشش۔ وۄنۍ اگر دوٚیِم صوٗرت چھُ یہِ کہِ مٔشِتھ پٲٹھۍ گٔے کانٛہہ کٲم، مثال صُبحٲے بیوٗٹھ کانٛہہ روزدار، دۄہلہِ تُل أمۍ کانٛہہ چیٖز کھیوٚن یا چیوٚن، لیکن أمِس چھَنہٕ پتہ کہِ بہٕ چھُس روزدار۔ أمِس چھَنہٕ پتہ کینٛہہ بہٕ چھُس روزدار۔ أمِس چھُ حُکُم کہِ یُتھُے ژےٚ یاد پیٚیی بہٕ چھُس روزدار، یا ووٚننَس کٲنٛسہِ، "ہو ژٕ روزدار"، أمِس پزِ اَتی رُکُن۔ یہِ ہن بۄن کُن ووت، تہِ زانہِ غنیٖمت یہِ۔ وۄنۍ اَمہِ علاوٕ کرِ نہٕ بیٚیہِ کوٗشِش کھٮ۪نٕچ کینٛہہ۔ اَتھ چھُ شریعتُک وۄنۍ یہِ حُکُم کہِ یہِ مٔشِتھ پٲٹھۍ کھٮ۪نہٕ کِس بُنیادَس پٮ۪ٹھ نہ حض چھُنہٕ أمِس روزٕ پھٕٹان کینٛہہ۔ ہے، اَتھ حض چھُ اَسہِ گژھان بدل چیٖز اَکھ شک۔ کیٛاہ؟ نمازِ مٔنٛزۍ یا بیٚیہِ کُنہِ جایہِ گژھِ مٔشِتھ پٲٹھۍ کینٛہہ، تَتَتھ چھُ دَپان سجدے سہو، تہٕ یَتَتھ چھُنہٕ کِہیٖنۍ گژھان۔ تَتھ وَنو یِہے، نمازِ منٛز چھِ اَکھ کیفیت، اَکھ حالت آسان، یُس زَن اِنسانَس یاد چھُ پاوان، ژٕ چھُکھ عبادتَس منٛز۔ حجَس منٛز چھُ اَکھ کیفیت تہٕ اَکھ حالت اَکھ آسان احرام لٲگِتھ۔ لہذا تَتھ منٛز اگر مٔشِتھ پٲٹھۍ یِمَن دۄن عبادتَن پٮ۪ٹھ مٔشِتھ پٲٹھۍ تہِ کانٛہہ کٲم گژھِ، تَتھ وَنوس نہ، اَتھ پٮ۪ٹھ چھُے ژےٚ کینٛہہ نَتہٕ کینٛہہ جُرمان دیُن، کینٛہہ نَتہٕ کینٛہہ کَرُن۔ یَتھ منٛز چھُنہٕ کانٛہہ تِژھ حالتھا آسان بظٲہِر بَنٲوِتھ کینٛہہ، ییٚمہِ سۭتۍ روزٕ یاد پیٚیہِ۔ اَمہِ موٗجوٗب چھُ شریعتن حُکُم دیُتمُت۔ لہذا روزن منٛز اگر کانٛہہ اِنسان مٔشِتھ پٲٹھۍ کھیٚیہِ چیٚیہِ، تَس نہ حض چھُنہٕ روزٕ توٚتام پھٕٹان کینٛہہ، یوٚتام نہٕ وۄنۍ سُہ زٲنِتھ مٲنِتھ کھیٚیہِ۔ اگر مٔشِتھ پٲٹھۍ کھیوٚن کینٛہہ، أمِس پَزِ اَتی رُکُن، وۄنۍ پَزِ نہٕ اَمہِ برونٛٹھ پَکُن کینٛہہ۔ چاہے کھیٚیتن کینٛہہ، چاہے چیٚیتن کینٛہہ، یِمو چیٖزو منٛز گوٚو کانٛہہ تہِ کٲم۔ ترٛیٚیِم صوٗرت چھِ یہِ کہِ روزٕ حض تھوٚو صُبحٲے، لیکن دود دگ تہِ چھُ آمُت۔ روزٕ حض تھوٚو صُبحٲے، شرٛوٚپ نہٕ کینٛہہ، یہِ آو سورُے واپس۔ تَتھ وَنو اُلٹی آے، سُہ پیٚیہِ سٲرٕے نٮ۪بر، سُہ ٲسِن ٲس بٔرِتھ یا ٲسِن کَمٕے، تَمہِ سۭتۍ پھٕٹہِ نہٕ روزٕ۔ چوٗنٛکہِ ٲس بٔرِتھ کیٛازِ چھُ اَسہِ گژھان شک؟ مسلہٕ چھُ لیٖکھِتھ کہِ اگر ہسا ٲس بٔرِتھ کٲنٛسہِ اُلٹی آے، تٔمِس حض چھُ وضوٗ پھٕٹان۔ یَتَتھ چھُ گژھان شک، شاید ما چھُ روزٕ تہِ پھٕٹان۔ تَوَے چھُ کہِ چاہے کم اُلٹی ییٖتن پانے یا زیادٕ اُلٹی ییٖتن، تَمہِ سۭتۍ چھُنہٕ روزٕ پھٕٹان۔ اُلٹی حض آے، أتھۍ سۭتۍ باسیٛاو ڈایریا تہِ چھُ گژھان۔ اَتھ صوٗرتَس منٛز کیٛاہ کَرو وۄنۍ؟ شریعت وَنہِ یِہے کہِ بہرحال دُعا تہِ چھُ کَرُن، لیکن دوا تہِ چھُ کَرُن، دُشوَے چیٖز چھِ کَرُن۔ دوا خٲطرٕ حض چھُ اَتھ ییٚتہِ علاج اَسہِ گژھان، یَتھ ییٚتہِ چھِ ڈرٛپ لاگان، أسۍ دَپو ڈرٛپ لاگنہٕ سۭتۍ پھٕٹہِ نہٕ چون روزٕ کینٛہہ۔ یا یِتھَے پٲٹھۍ دۄہلہِ پین کَران، تَتھ پین یا بیٚیہِ کُنہِ مجبوٗری ہٕنٛدِس صوٗرتَس منٛز اِنجَکشَن کَرنہٕ سۭتۍ تہِ چھُنہٕ روزٕ پھٕٹان۔ چاہے رَگہِ کَرو یا بیٚیہِ کُنہِ جایہِ کَرو، تَمہِ سۭتۍ نہ حض چھُنہٕ روزَن پٮ۪ٹھ کانٛہہ اثر پٮ۪وان کینٛہہ۔ کینٛہہ اِنسان چھِ تِم، یِمَن شریعتَن چھُ ووٚنمُت، تُہۍ مہٕ تھٲیِو روزٕ کینٛہہ۔ پَتہٕ چھِ تِمَن منٛز تہِ زٕ قٕسٕم۔ کینٛژَن چھُ یہِ آمُت وَننہٕ، تۄہہِ چھُو پَتہٕ دُلۍ خٲہی منٛز یِم روزٕ تھاونہِ۔ کینٛژَن آو حُکُم، تۄہہِ چھُو نہٕ ہٮ۪کتھٕے تھاونَس یِژھ، لہذا چھُ تَمیُک تۄہہِ فدیہ ادا کَرُن۔ یِتھ پٲٹھۍ قرآنِ پاکَن ووٚن، "فمن كان منكم مريضا أو على سفر فعدة من أيام أخر"۔ یِم اِنسان تۄہہِ منٛز بٮ۪مار آسَن، لیکن بٮ۪مار گژھِ سُہ آسُن یُس نہٕ پانے طے کرِ کینٛہہ، مےٚ بنہِ نہٕ روزٕ تھاوُن۔ تٔمِس گژھِ کانٛہہ ایٖماندار ڈاکٹر وَنُن کہِ روزٕ تھاونہٕ سۭتۍ گژھکھ زیادٕ بٮ۪مار یا روزٕ تھاونہٕ سۭتۍ گَلکھ۔ اگر یُتھ خطرٕ آسہِ کٲنٛسہِ زیادٕ بٮ۪مار گژھنُک یا ٹھیٖک گژھنَس منٛز لَگہِ واریاہ ٹایم یا گَلنُک چھُ خطرٕ، اَتھ منٛز وَنہِ شریعت، تیٚلہِ مہٕ تھاو ژٕ روزٕ کینٛہہ۔ روزٕ مہٕ تھاو۔ لیکن اَکھ چیٖز تھٲیزِ یاد، اللہ تعالیٰ ہَن چھُ ماہِ صیامَس عظمت، رُتبہٕ عطا کوٚرمُت۔ دۄہلہِ چھی ژےٚ کھٮ۪نُک اِجازت، لیکن ننہِ وان کھیٖزٮ۪ن کینٛہہ۔ دۄہلہِ چھی کھٮ۪نُک اِجازت، لیکن ننہِ وان کھیٖزٮ۪ن کینٛہہ۔ لہذا وۄنۍ ییٚلہِ یُس بٮ۪مار آسہِ، یَس زَن دود زیادٕ کَرِ یا دادِ سۭتۍ مرنُک خطرٕ آسہِ، یا آسٮ۪س یہِ کہِ واریاہ زیادٕ کَرِ مےٚ دود، تیٚلہِ چھُ شریعتَن تَس حُکُم دیُتمُت کہِ تیٚلہِ مہٕ تھاو ژٕ روزٕ کِہیٖنۍ۔ ییٚلہِ ژےٚ کانٛہہ مٲہِر دیٖندار ڈاکٹر وَنی، تیٚلہِ مہٕ تھاو ژٕ روزٕ کِہیٖنۍ۔ پَتہٕ ییٚلہِ دوٗلہِ خٲہی واتہِ، پَتہٕ کٔرۍ زِ یِمَن روزَن ہٕنٛز قضا، ہَنہِ ہَنہِ کٔرۍ زِ قضا۔ گوٚو، اَکھ گوٚو بٮ۪مار۔ دوٚیِم گٔے یِم زَن سانہِ مستوٗرات چھِ، تِمو منٛز چھِ کینٛہہ مستوٗرات یِمَن زَن بَچہِ دۄد چھُ آسان چٮ۪وان۔ تِمَن وَنو کہِ اگر ژےٚ باسے کہِ روزدَر بیٚہمہٕ بہٕ، لیکِن بَچَس گژھِ دۄد کَم یا گژھٕ بہٕ پانہٕ کمزور واریاہ، أمِس وَنو ژٕ تہِ مہٕ تھاو روزٕ کینٛہہ۔ ترٛیٚیِم گٔے تِم مستوٗرات یِمَن زَن پرٛٮ۪تھ کٲنٛسہِ مستوٗرات بالغ گژھنہٕ پَتہٕ چھُ تکلیٖف آسان پرٛٮ۪تھ رٮ۪تہٕ کم سے کم 3 دۄہ، زیادٕ سے زیادٕ 10 دۄہ۔ پَتہٕ چھُ آسان پَنُن پَنُن عادت، 5 دۄہ، 7 دۄہ، کیٛاہ آسہِ عادت۔ تَتھ منٛز تہِ ووٚن شریعتَن، تَتھ منٛز پَزِ نہٕ بالکل روزٕ تھاوُن کینٛہہ، نہ پَزِ نمازٕے پَرٕنۍ، نہ پَزِ روزَے تھاونہِ، نہ پَزِ قرآنِ پاکٕچ تِلاوتھٕے کَرٕنۍ۔ لیکن فرق چھِ ترٛیشوَنٕے منٛز کہِ روزٕ چھِنہٕ تھاونہِ کینٛہہ، لیکن پتہٕ ییٚلہِ ٹھیٖک گژھِ، دوٗلہِ خٲہی منٛز چھِ ییٖتٮ۪ن دۄہن ہٕنٛز قضا کرٕنۍ، ییٖتیٛاہ دۄہ یَتھ ماہِ صیامس منٛز تٔمِس درنَے روزن۔ اچھا، نماز چھُ ہۄردٕ حصہٕ معاف، تلاوتِ قرآنِ پاک چھُنہٕ کرُن کینٛہہ۔ ہاں، اگر کانٛہہ تلاوت کرِ، یہِ ہیٚکہِ بوٗزِتھ، بوٗزِتھ ہیٚکہِ، لیکن پانہٕ ہیٚکہِ نہٕ تلاوت کٔرِتھ کینٛہہ۔ تِمن مستوٗراتن چھُ شریعتن دوٚپمُت، اتھ حالتس منٛز ہیٚکِو نہٕ تُہۍ تلاوت کٔرِتھ کینٛہہ۔ لیکن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ٲس نبی پاک صلی اللہ علیہ وسلمن نِش، تِم ٲسۍ تلاوت فرماوان۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا ٲسۍ بوزان۔ توے چھُ مستوٗراتن حُکُم، تُہۍ ہیٚکِو تلاوت بوٗزِتھ اتھ حالتس منٛز، لیکن کٔرِتھ ہیٚکِو نہٕ کینٛہہ۔ باقٕے ذِکر و اذکار ہیٚکِو کٔرِتھ، رٔنِتھ تہِ ہیٚکِو، کھٮ۪نٲوِتھ تہِ ہیٚکِو، روزدار تہِ، تہٕ یِمن کھیوٚن آسہِ، تِم ہیٚکِو تُہۍ رٔنِتھ تہِ ہیٚکِو، کھٮ۪نٲوِتھ تہِ ہیٚکِو، سورُے کینٛہہ ہیٚکِو کٔرِتھ۔ اور دوٚیِم چیٖز چھُ یِہَن کہِ کانٛہہ اِنسان درٛاو سفرس، سفر چھُ کم سے کم مقدار 77 کِلوٗمیٖٹر کوٚر کٲنٛسہِ اِرادٕ، مےٚ چھُ دوٗر گژھُن، لیکن 77 کِلوٗمیٖٹر یا تَمہِ نِش چھُ زیادٕ دوٗر مےٚ گژھُن۔ أمِس آو وَننہٕ، یُتھُے ژٕ وۄنۍ گرِ نیرکھ، نیرنہٕ کِس صوٗرتس منٛز بنیٛاکھ ژٕ وۄنۍ مُسافِر۔ ییٚلہِ پننہِ حدٕ نٮ۪بر گوٚوکھ، مثال ٹاونُک، ییٚتہِ کۄپوارِ ٹاونہٕ منٛز ییٚلہِ کانٛہہ اِنسان دَپہِ، مےٚ چھُ سفرس گژھُن سرینگر یا اور کُنہِ جایہِ، یُتھُے یہِ ہٮ۪لہٕ پَلہٕ اوکُن نیرِ، أمِس وَنو، ژٕ بنیٛاکھ وۄنۍ مُسافِر۔ یہِ ووت بُمہُم، بُمہُم واتنہٕ پتہٕ ووت پیٖشن۔ أمِس وَنو، اگر ژٕ کُنُے زوٚن پَرکھ، تیٚلہِ چھے زٕے رکٲژ پَرنہِ۔ اگر جمٲژ سۭتۍ اَتہِ کِس اِمامَس پٔتۍ کِنۍ پَرکھ، تیٚلہِ چھِ برابر ژور رکٲژ پَرنہِ۔ روزن منٛز چھُ یِہَن کہِ پانَے پَزِ سونٛچُن، روزٕ تھاونَس منٛز گژھنا مےٚ مُشکِلات کِنہٕ کینٛہہ گژھن نہٕ۔ اگر مُشکِلات گژھن نہٕ کینٛہہ، تیٚلہِ پَزِ غنیٖمت زانُن روزٕ تھاوُن۔ اگر باسہِ مُشکِلات گژھن یا باسہِ آو منٛز باغ سفرس، باسہِ آو مےٚ کھٔژ سفرات، وۄنۍ چھُنہٕ مےٚ برداشت روزٕ تھاونَس یوٗت کینٛہہ، تیٚلہِ شریعت أمِس وَنان، ژٕ مہٕ تھاو روزٕ کینٛہہ۔ لیکن ییٖژہن چھُ، ییٚلہِ اللہ تعالیٰ وارٕ کارٕ واپس أنی، دوٗلہِ خٲہی منٛز چھِ تیٖتٮ۪ن دۄہن ہٕنٛز قضا کرٕنۍ، ییٖتیٛاہ دۄہ ژےٚ آز درنَے روزنَے۔ تو گوٚو مُسافِر یا بٮ۪مار ٲسِن یا دۄد چاناوَن واجیٚنۍ موج ٲسِن، کُس آسہِ، یا ہُہ تکلیٖف آسنہٕ کِس صوٗرتس منٛز، یِمن سارنٕے آو وننہٕ، تُہۍ مہٕ تھٲیِو روزٕ کینٛہہ۔ بیٛاکھ اکھ قٕسم چھِ، تِمن چھِ ونان، یِم حظ چھِ بِچٲرۍ ہۄردٕ حصہٕ مۄکلیمٕتۍ، وۄنۍ چھُنہٕ روزٕ تھاونُک کانٛہہ چانسا بانسا۔ تِمو منٛز گوٚو اکھ زازٕ بُڈٕ یا زازٕ بُڈٕ، یُس زن بُجرٕکِس انتہاہس وٲژمٕژ آسہِ، وۄنۍ چھَنہٕ ہٮ۪کتھ روزٕ تھاونس یِژھ کینٛہہ۔ أمِس ووٚن شریعتن، ژٕ مہٕ تھاو روزٕ۔ یا کانٛہہ چھُ تتھ دٲدِس منٛز، مثال، شُگر چھُ کٲنٛسہِ، أمِس چھُ پٮ۪وان 2 گھنٹہِ، 3 گھنٹہِ کینٛہہ نتہٕ کینٛہہ کھیوٚن، نتہٕ چھِ أمِس خطرات آسان۔ أمِس وَنو، ژٕ تہِ مہٕ تھاو روزٕ۔ اگر ٹھیٖک گژھنٕچ، یَس روزٕ نہٕ تھاونُک حُکُم دیُت شریعتن، اگر تَس ٹھیٖک گژھنٕکۍ اِمکان چھُ، تیٚلہِ چھِ تٔمِس ییٖتٮ۪ن دۄہَن ہٕنٛز قضا کَرٕنۍ۔ اگر ٹھیٖک گژھنٕکۍ اِمکان چھُنہٕ کینٛہہ، وَنان بُجَر چھُ لا علاج بٮ۪مٲرۍ آز، دۄن بٮ۪مارٮ۪ن چھُنہٕ کانٛہہ علاج کینٛہہ۔ اَکھ گوٚو نہٕ موتَس کانٛہہ علاجا کینٛہہ، بیٚیہِ گوٚو نہٕ بُجرَس کانٛہہ علاجا کینٛہہ۔ وۄنۍ ییٚلہِ تَتھ عُمرِ تام ووت، وۄنۍ چھُنہٕ أمِس ہٮ۪کَتھ روزٕ تھاونَس یِژھ کینٛہہ۔ اَمیُک مطلب، وۄنۍ ہیٚکہِ نہٕ یہِ روزٕ تھٲوِتھ۔ لیکن اگر جوٲنی منٛز أمۍ پابندی آسہِ ہا کٔرمٕژ، تیٚلہِ دِیِس اللہ تعالیٰ اَتھ منٛز تہِ تھاونُکُے ثواب۔ لیکن ظٲہری حُکُم چھُ یہِ، وۄنۍ چھُے ژےٚ پرٛٮ۪تھ دۄہ بدلہٕ فدیہ ادا کرُن۔ فدیہ چھُ یِوان تیوٗت ادا، اَکہِ دۄہ بدلہٕ دِنہٕ، یوٗتاہ زن صدقہ فطر یی طے کرنہٕ۔ مثال، صدقہ فطر کوٚر اَسہِ طے، کم سے کم یِم زن صاحبِ نصاب آسن، لیکن زیادٕ آسہِ نہٕ جمع تِمن نِش ایماوُنٛٹ پیماوُنٛٹ کینٛہہ، تِمن آو وننہٕ، تُہۍ دیٖزیو پرٛٮ۪تھ کانٛہہ نفر پننہِ طرفہٕ 60 رۄپیہِ۔ یَس اللہ تعالیٰ ہن صاحبِ نصاب چھُ سُہ، یعنی تھوڑا بہت 40-50 ساس، اَمہِ علاوٕ چھُ تٔمِس نِش لَچھِ بوٚد رقم۔ تٔمِس وَنو، ژٕ دیٖزِ کھٔزرَن ہُنٛد یُس قۭمَتھ آسہِ، 1200 واتنا، کوٗتاہ واتیا، ژٕ دیٖزِ تیوٗت اَکہِ دۄہ بدلہٕ، یا صدقہ فطر کٔرۍزِ تیوٗت ادا۔ یُس تٔمۍ نِش آسہِ کروڑ بوٚد رۄپیہِ جمع، لیکن پَکناوان یِمَے 60 رۄپیہِ، ژےٚ چھُنہ شرما پرما یِوان کینٛہہ۔ اَکھ گوٚو عیٖز بَلاے چھےٚ مَتھاوٕنۍ، اَتھ کھٮ۪ن پَگاہ لوٗکھ، ژٕ آسَکھ قبرِ منٛز تولان، لہذا کر اَصٕل پٲٹھۍ خرٕچ، وٕچھ کِشمِش کۭتِس چھِ پٮ۪وان بازرٕ، 2200 گژھِ ہا، 2000 گژھِ نا، 3 کِلوٗ، تیوٗت قۭمَتھ کر ژٕ ادا۔ یعنی اَکہِ روزٕ بدلہٕ یُس زَن کم صاحبِ نصاب آسہِ، لیکن کمے آسٮ۪س، تیوٗت آسٮ۪س نہٕ جمع پما، اَکہِ دۄہ بدلہٕ 60 رۄپیہِ۔ یَس تَمہِ نِش ہوٗر پَہنَتھ آسہِ اللہ تعالیٰ ہَن سوٗزمُت، سُہ وٕچھ درمیٲنی درجے کھٔزٕر 3 کِلوٗ کۭتِس پٮ۪ن، تیوٗت پَزِ تَس دیُن۔ یَس زَن تَمہِ نِش ہوٗر پَہنَتھ آسہِ سوٗزمُت اللہ تعالیٰ ہَن، تٔمِس پَزِ وٕچھُن کِشمِش 3 کِلوٗ کۭتِس پٮ۪ن، تیوٗت پَزِ تٔمِس اَکہِ دۄہ بدلہٕ دیُن، اور تیوٗت پَزِ اَسہِ صدقے فطر، تَمی طریٖقہٕ صدقے فطر دِنٕچ کوٗشِش کَرٕنۍ۔ یہِ نہٕ کہِ بَس 60 رۄپیہِ گوٚو اعلان، 60 رۄپیہِ چھِ، نہ، نہ، مالدارَس پَزِ پنٛنہِ حیثیت مُطٲبِق۔ شریعتَس منٛز چھِ آمٕتۍ ژور لفظ، اَکھ آو کٕنٕک، بیٚیہِ آو جو یَتھ وُشک چھِ وَنان، اور بیٚیہِ آو کھٔزٕر، بیٚیہِ آو کِشمِش۔ وۄنۍ ییٚلہِ ژور آے تہٕ أسۍ کیٛازِ کَرو أکسٕے تھپھ؟ نہ حظ، أسۍ دِمو آٹِکُے قۭمَتھ۔ پانہٕ چھِ یہِ ہُپٲرۍ تھٲومٕتۍ، اَکہِ ؤری چھُکھ بَناوان اَکھ، بیٚکہِ ؤری چھُکھ ژور بِلڈِنٛگ بَناوان۔ تَتھ خٲطرٕ چھُ گژھان اَسہِ جمع، لیکن خۄدایہِ سٕنٛدِ وَتہِ منٛز خرچاونَس منٛز، یَتھ منٛز چھُ زیادٕ باو، لہذا پَزِ یَتھ سیٖزنَس منٛز اَسہِ زیادٕ خرچاونٕچ کوٗشِش تہِ کَرٕنۍ۔ وۄنۍ یِم اَمہِ عمرِ ہِنٛدۍ آسَن، یِم روزٕ ہٮ۪کَن نہٕ تھٲوِتھ کینٛہہ یا وٕچھُن ٹھیٖک گژھنٕچ اُمید کینٛہہ، تِمَن چھُ حُکُم، تُہۍ کٔرۍزیو فِدیہِ ادا۔ اور یہِ سورُے یُس یہِ فِدیہِ چھُ، یہِ چھُ آسان تِمنٕے دیُن، یِم زکاتٕکۍ مُستحق آسَن۔ اور اَمہِ علاوٕ یِم چیٖز چھِ، بہرحال، سُہ وَنو مُختصرٕے کہِ روزدار بیوٗٹھ اَکھ اِنسان، صُبحٲے فجر پَتہٕ ترٛوو تٔمۍ آرام، ژیٖرۍ پَہنَتھ ووٚتھ یہِ، اَتہِ وُچھ أمۍ پانَس غسل فرض گوٚمُت۔ یا راتلہِ اوس یہِ شۄنٛگمُت، صُبحٲے ووٚتھ یہِ سحر کھٮ۪نہٕ خٲطرٕ، اَتہِ وُچھ أمۍ غسل فرض گوٚمُت۔ اَتہِ چھُ سُہ راتلہِ یُس شۄنٛگمُت، صُبحٲے ووٚتھ، غسل فرض گوٚمُت، وۄنۍ چھُ تیُتُے ٹایم، یا تہِ ہیٚکہِ یہِ سرٛان کٔرِتھ، یا تہِ ہیٚکہِ یہِ سحر کھٮ۪تھ۔ أمِس وَنو، اَتھٕ بُتھ چھَل، کھےٚ گۄڈٕنٮ۪تھ سحر، پَتہٕ کَر آرام سان ژٕ سرٛان۔ توٚتام آسہِ مۄکلیومُت سحرُک ٹایم، لیکن وۄنۍ چھِ ییٖژٕے ہن احتیاط کَرٕنۍ، گَرٕ گَرٕ چھُے نہٕ کَرُن کِہیٖنۍ، نَستہِ چھُے نہٕ ہیوٚر آب لَمُن کِہیٖنۍ۔ بَس یِم زٕ چیٖز تھٲیزِ، اَتھ تھٲیزِ خیال، گَرٕ گَرٕ کَرنَس منٛز ما وَسہِ آب بۄن تہٕ مۄکلیو کارَے، آب کھالنَس ہیوٚر تہِ منٛز تہِ گژھِ گڑبڑ۔ لہذا یِم زٕ چیٖز چھِ ژےٚ اَتھ منٛز چھوٗٹ، گَرٕ گَرٕ کٔرۍزٮ۪ن کِہیٖنۍ، بیٚیہِ لٔمۍزٮ۪ن آبَس ہیوٚر کِہیٖنۍ نَستہِ گٔنٛدۍ۔ یِتھَے پٲٹھۍ اگر صُبحٲے شۄنٛگنہٕ پَتہٕ غسل فرض گوٚو، تَتھ منٛز تہِ چھِ یِہوٚے حُکُم کہِ غسل کَر، لیکن گَرٕ گَرٕ کٔرۍزٮ۪ن کِہیٖنۍ، بیٚیہِ لٔمۍزٮ۪ن آب ہیوٚر پَہنَتھ کِہیٖنۍ، تاکہِ روزَن منٛز گژھِ نہٕ کانٛہہ فرق پیٚنۍ کِہیٖنۍ۔ اللہ رب العزت دِیِن اَسہِ سارنٕے روزَن ہٕنٛز قدر کَرنُک توفیٖق۔ وما علینا الا البلاغ۔ خطبہٕ برونٛٹھ آسہِ مسجد پاکُک چند معاونت کٔرِتھ۔